پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ کٲشرٮ۪ن ہٕنٛزِ حقہِ خود ارٲدیت تحریٖک دباونہٕ باپتھ چھِ مودی حکوٗمت پننِس ظٲلمانہٕ فوجی طاقتس سۭتۍ سۭتۍ تمام تر یچھ تہٕ سامرٲجی حربہٕ استعمال کران۔ مودی حکوٗمتٕکہِ طرفہٕ آیہِ بھارتی جیلس منٛز قٲد سینئر حریت رہنما جناب نعیم احمد خان سٕنٛزِ سربرٲہی منٛز قٲیِم آزٲدی پسند سیٲسی جمٲژ جموں کشمیر نیشنل فرنٹس پٮ۪ٹھ سیٲسی سرگرمی جٲری تھاونس پٮ۪ٹھ پابندی عٲید کرنہٕ۔ ہرگاہ مودی حکوٗمت کُل جمٲعتی حریت کانفرنسس منٛز شٲمِل آزٲدی پسند سیٲسی جمٲژن پٮ۪ٹھ پابندی عٲید کرنُک یہِ کانٛہہ گۄڈٕنیُک واقعہٕ چھُنہٕ، بلکہِ 5 اگست سنہٕ 2019 کہِ اقدام پتن آیہِ جماعت اسلامی سان الہٕ پلہٕ شٮ۪ن آزٲدی پسند کٲشرٮ۪ن سیٲسی جمٲژن پٮ۪ٹھ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز کُنہِ تہِ قٕسمٕچ کانٛہہ سیٲسی سرگرمی جٲری تھاونس پٮ۪ٹھ پابندی عٲید کرنہٕ۔ اکہِ طرفہٕ چھِ مودی حکوٗمت بھارتی فوجچہِ قتل و غارت گری، حریت رہنماہن ہٕنٛز غٲر قانوٗنی گرفتٲری تہٕ بدنام زمان NIA، ED تہٕ SI ہِش بھارتی تحقیقاتی ایجنسین ہٕنٛدِ ذٔریعہٕ لُکن ہٕنٛز زٔمیٖن جایداد ضبط تہٕ اَپزٮ۪ن مُقدِمن منٛز آزٲدی پسند کٲشرٮ۪ن سیٲسی رہنماہن، صحافین تہٕ انسٲنی حقوٗقن ہٕنٛدٮ۪ن علمبردارن خلاف سنگین مُقدِم قٲیِم کٔرِتھ خوف و ہراس کہِ ماحولس منٛز کٲشرٮ۪ن ہٕنٛزِ بے بسی تہٕ بے کسی ہٕنٛز خاموشی مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز امن بحالی ہُنٛد رنگ دِنٕچ کوٗشش کران، ییٚلہِ زن دوٚیمہِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز نیشنل فرنٹ تہٕ مابقی آزٲدی پسند سیٲسی جمٲژن پٮ۪ٹھ پابندی عٲید کرنہٕ کہِ اقدام سۭتۍ چھِ حقیقت تہٕ پزر عیاں سپدان زِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز اصل صورت حال چھِ مودی حکوٗمتہٕ کیو اپُز تہٕ بے بُنیاد دعویٰ تہٕ پروپیگنڈ نِش یکسر مُختٔلِف۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد حریت پسند عوام چھُنہٕ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری اقدام ذٔریعہٕ نافذ کرنہٕ آمتِس بھارتی سامرٲجی نظامس کُنہِ تہِ صورتہٕ قبوٗل کرنہٕ باپتھ تیار۔ بھارت ہیٚکہِ نہٕ آزٲدی پسند سیٲسی جمٲژن ہٕنٛزن سیٲسی سرگرمین پٮ۪ٹھ پابندی عٲید کٔرِتھ کٲشرٮ۪ن حقہِ خود ارٲدیت کہِ مُطالبہٕ نِش دستبردار کٔرِتھ۔ کٲشِرۍ چھِ پننہِ وطنٕچ آزٲدی حوالہٕ پُرعزم تہٕ کٲشِرۍ تھاوَن تا حصوٗلِ آزٲدی پنٕنۍ جدوجہد پرٛٮ۪تھ صورتہٕ جٲری۔